بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ درس 89 الصدا، آز چھِ أسۍ پران الفعل المضارع، فعل مضارعس متعلق۔ چونکہ فعل مضارعس متعلق ووٚن اَسہِ واریاہ کینٛہہ، یِم زن پٔتمیٚن کلاسن منٛز گُزریو۔ آز وَنو أسۍ بیٚیہِ اَکہِ لَٹہِ رَژھ کھنٛڈ، تاکہِ اَمِچ تشریح برونٛٹھ کُن، یُس زن بذات خود امام کران چھُ، یُس زن نحو امام چھُ۔ ولما فرغت من ذكر علامات الأمر وحكمه وبيان ما اختلف فيه منه۔ دوٚپان، ییٚلہِ أسۍ فارغ گٔے، اَسہِ کٔر علامت ذِکر کٔمِچ؟ فعلِ امرٕچ۔ فعلِ امرٕچ ذِکر ییٚلہِ اَسہِ کٔر، اَمِچ علامات ؤنۍ اَسہِ، تہٕ کٕمَن لفظن منٛز چھُ اختلاف، کُس چھِ أسۍ مانان، یہِ ہسا چھُ فعلِ امر، اور کُس چھِنہٕ مانان، یہِ چھُ فعلِ امر، اور کٕمَن منٛز چھِ أسۍ دَپان، یہِ چھُ اسمِ فعل، اور کُس چھِ دَپان، یہِ ہسا چھُ فعلِ امر۔ تہٕ سُہ کوٚر اَسہِ سورُے بیان۔ ما اختلف فيه منه۔ اَمہِ پَتہٕ چھُ وَنان، فذكرت أن علامته أن يصح دخول لم عليه۔ دَپان، وۄنۍ ہسا چھُ صحیح یہِ کہِ فعلِ مضارعس پٮ۪ٹھ ہسا چھُ دٲخل گژھان کیٛاہ؟ لم۔ یہِ چھُ تھاوُن یاد۔ جیسے لم یلد، یلدس برونٛٹھ چھُ یِوان لم، اَمیُک مطلب ہسا گوٚو، یہِ ہسا چھُ مضارع۔ وذكرت أنه لا بد، ضروٗری ہسا چھُ، أن يكون في أوله حرف من حروف العد۔ دوٚپُن، أسۍ ہسا چھِ کران دٲخل اَتھ پٮ۪ٹھ تِم ژور حرف، الف، تا، یا تہٕ نوٗن، یِمن أسۍ وَنان چھِ عدین۔ جیسے کہ نقوم، أقوم، يقوم، تقوم، وتسمى هذه الأربعة أحرف المضارع، یِمن ہسا چھِ أسۍ وَنان حروف مضارع۔ وإنما ذكرت هذه الحروف بساطة وتمهيدا للحكم الذي بعدها لا أعرف بها الفعل المضارع، لأننا وجدناها تدخل في أول الفعل الماضي نحو أكرمت زيدا۔ دوٚپُن، کُنہِ ساتہٕ ہسا چھُ ہٮ۪کان یِمو منٛز ژورو حرفو منٛز اکھ حرف یِتھ فعلِ ماضی کِس شروٗعاتس منٛز تہِ۔ مگر تَتھ تہٕ ہۄتھ کیٛاہ فرق چھِ؟ أسۍ وَنو أكرم۔ اَتھ تہِ اگر گۄڈٕنٮ۪تھ آو الف، آو ہمزہ آو گۄڈٕنٮ۪تھ، اَمہِ کِس صوٗرتس منٛز دَپو أسۍ، یُس ہسا یہِ چھُ، اگر لاسٹُک یُس زن حرف آسہِ، اگر تَتھ پٮ۪ٹھ زبر آسہِ، یہِ گژھِ تھاوُن یاد کہِ یہِ ہسا چھُ فعلِ ماضی۔ اگر لاسٹ کِس حرفس پٮ۪ٹھ پیش آسہِ، تیٚلہِ گژھِ دَپُن، یہِ ہسا چھُ فعلِ مضارع۔ تہٕ اَمِچ تفصیٖل کرو أسۍ احکام المضارعس منٛز بیان۔ سُہ گوٚو اَمہِ آیہِ کہِ، ولما فرغت من ذكر علامات المضارع، ییٚلہِ أسۍ علامات مضارع بیان کٔرۍ، علامات مضارع چھِ ژور، الف، تا، یا تہٕ نوٗن۔ شرعت في ذكر حكمه فذكرت له حكمين، حكما باعتبار أوله وحكما باعتبار آخره۔ اصل ہسا چھُ وۄنۍ اَسہِ سونٛچُن، اَسہِ چوٗنٛکہِ فعلِ مضارعس متعلق کٔر اَسہِ پٔتمیٚن کلاسن منٛز کتھ، تہٕ یُس زن بذات خود یہِ نحوی، ییٚمہِ سٕنٛز کِتاب وَنان چھِ 89 الصدا، ابن ہشامن پانہٕ بذات خود ووٚن فعلِ مضارع کتھ چھِ وَنان، اَمِکۍ صفات کٕم چھِ، فعلِ مضارع کتھ کتھ ہٮ۪کو ؤنِتھ، یہِ کیٛاہ کیٛاہ گژھِ قبوٗل کرُن، یہِ کیٛاہ گژھِ نہٕ قبوٗل کرُن کینٛہہ۔ اَمہِ پتہٕ چھِ أسۍ وَنان کہِ فعلِ مضارعس منٛز ہسا چھُ یِوان بعضے اوقات گۄڈٕنِکِس حرفس پٮ۪ٹھ یا چھِ یِوان زبر یا چھِ یِوان پیش، اور ییٚلہِ ٲخرس پٮ۪ٹھ چھِ أسۍ وٕچھان، ٲخرس پٮ۪ٹھ ہسا چھِ یِوان اَتھ پیش۔ دَپان، یہِ تبدیٖلی کیٛاہ گژھان چھِ، کَمہِ اعتبار چھِ گژھان؟ دَپان، وۄنۍ ہسا چھِ أسۍ زٕ حُکُم وَنان۔ اَکھ حُکُم گوٚو باعتبار أوله، گۄڈٕنیُک حُکُم، اور دوٚیِم ہسا چھُ وحكما باعتبار آخره، دوٚیِم حُکُم، یعنی لاسٹس پٮ۪ٹھ۔ أسۍ کیٛاہ وَنو؟ فأما حكمه باعتبار أوله، وۄنۍ یُس حُکُم چھُ گۄڈٕنِکۍ اعتبار، یعنی یُس زن فعلِ مضارعُک گۄڈٕنیُک حرف چھُ آسان، فإنه يضم تارة، دَپان، أسۍ ہسا چھِ وَنان کہِ یہِ ہسا چھُ آسان حالتِ رفعس منٛز، یَتھ ہسا چھُ آسان گۄڈٕنٮ۪تھ پیش، ويفتح أخرى، اور یا چھِ أسۍ وَنان کہِ دوٚیِم ہسا چھُ آسان کیٛاہ؟ فتح وول۔ ويضم إذا كان ماضي أربعة أحرف، دَپان، اگر ہسا ماضیَس منٛز ژور حرف آسن، سواء كانت كلها أصولا، دَپان، ژوروے ٲسۍتن اصل، نحو دحرج يدحرج، گوٚو اَتھ تہِ آو علامتِ مضارع یُس چھُ، اَتھ تہِ ہسا آو کیٛاہ؟ پیش۔ أو كان بعضها أصلا وبعضها زائدة، چاہے علاوٕ ٲسۍتنس اَمہِ پتہٕ حروف یا کم ٲسۍتنس اَمہِ کھۄتہٕ حروف، بعضها زائدة، یعنی ایکسٹرا ٲسۍتنس یا سٲری ٲسۍتنس اصلٕے۔ أكرم يكرم، تیٚلہِ تہِ ہسا چھِ یِوان علامتِ مضارعس پٮ۪ٹھ گۄڈٕنِکِس حرفس پیش، گۄڈٕنِکِس حرفس چھِ أسۍ کتھ کران، گۄڈٕنِکِس حرفس۔ فإن الهمزة فيه زائدة، اگرچہِ ہمزہ اتھ ایکسٹرا چھُ، لأن أصله كرم، دپان اگرچہِ اصل ہسا چھُ اتھ كرم۔ ويفتح إذا كان الماضي أقل من الأربعة أو أكثر منها، دپان چاہے اتھ فعلِ ماضیس، ماضی کِس صوٗرتس منٛز ترٛےٚ ٲسۍتن یا ژور ٲسۍتن، فعلِ مضارع یُس چھُ اصل ٲسۍتنس یا زائدہ ٲسۍتنس، فعلِ مضارع یُس چھُ گۄڈٕنِکِس حرفس ہسا یی تیٚلہِ تہِ کیٛاہ؟ پیش۔ مثال دِژ اَسہِ، فالأول نحو مثال، ضرب يضرب، اتھ ہسا آیہِ زبر اتٮ۪س۔ وذهب يذهب، اتھ کیٛاہ آیہِ اتٮ۪س؟ زبر۔ دخل يدخل، اتھ تہِ کیٛاہ آیہِ اتٮ۪س؟ زبر۔ والثاني نحو انطلق ينطلق، اتھ آیہِ یاہس پٮ۪ٹھ کیٛاہ؟ زبر۔ اگرچہِ ہُتہِ فعلِ ماضی یُس زن اوس، اگر أسۍ وٕچھان چھِ، اتھ ہسا ٲسۍ کٔژ حرف؟ ژور حرف ٲسۍ۔ دپان، ژورو حرفو کہِ وجہ سۭتۍ نہ سا چھُ پٮ۪وان گۄڈٕنِکِس فعلِ مضارع کِس حرفس پٮ۪ٹھ کٕہٕنۍ اثر۔ استخرج، استخرج، یستخرج۔ چونکہ یہِ حظ چھِ اَتھس تہِ زبر۔ چاہے ژور ٲسۍتن اصل، چاہے ژور ٲسۍتن زائدہ، چاہے ژور، ترٛے ٲسۍتنس، تیٚلہِ تہِ کِس صوٗرتس منٛز نہ سا چھُ کٕہٕنۍ اثر پٮ۪وان کہِ فعلِ مضارعس پٮ۪ٹھ گۄڈٕنِکِس حرفس پٮ۪ٹھ زبر ترٛاوٕنۍ یا پیش ترٛاوٕنۍ۔ دۄنوَے صوٗرت چھِ یِوان۔ وأما حكمه باعتبار آخره، دَپان وۄنۍ ہسا روٗد ٲخری حرف، ٲخری حرفہٕ کہِ اعتبار، یعنی گۄڈٕنِکِس حرفس ہسا ہٮ۪کو أسۍ زبر تہِ ترٛٲوِتھ، پیش تہِ ترٛٲوِتھ۔ تَتھ صوٗرتس منٛز اگر زن ماضی آسہِ، چاہے ترٛے حرف ٲسۍتن یا ژور حرف ٲسۍتن، چاہے اصل ٲسۍتنس یا زائد ٲسۍتنس، فإنه تارة يبنى على السكون، دَپان اَتھ منٛز ہسا چھِ أڑۍ آسان مبنی علی السکون، وتارة يبنى على الفتح، کینٛہہ ہسا چھِ مبنی بر فتح آسان، وتارة يعرب، اور کینٛہہ ہسا چھِ معرب آسان، یعنی تبدیل گژھان تِہُنٛد اعراب۔ فهذه ثلاث حالات لآخره، دَپان یہِ ہسا چھِ ٲخرس پٮ۪ٹھ ترٛےٚ حالات گژھان اَتھ۔ كما أن لآخر الماضي ثلاث حالات، یِتھ پٲٹھۍ زن فعلِ ماضیَس ترٛےٚ حالات چھِ گژھان۔ ولآخر الأمر ثلاث حالات، یِتھے پٲٹھۍ چھِ فعلِ امرس تہِ ترٛےٚ حالات گژھان۔ یعنی کینٛہہ چھِ مبنی علی السکون آسان، کینٛہہ چھِ مبنی علی الفتح آسان، اور کینٛہہ چھِ معرب آسان، تبدیل گژھان۔ گوٚو گۄڈٕنِکِس حرفہٕ کِس اعتبارس منٛز پوٚر اَسہِ کہِ گۄڈٕنیتھ یُس زن فعلِ مضارع چھُ آسان، بعضے اوقات چھِ آسان گۄڈٕنِکِس حرفس پٮ۪ٹھ پیش، بعضے اوقات چھِ گۄڈٕنِکِس حرفس پٮ۪ٹھ کیٛاہ آسان؟ زبر آسان گۄڈٕنِکِس حرفس پٮ۪ٹھ، لاسٹ کِس نہٕ کینٛہہ، یُس زن أسۍ حرفِ مضارع چھُ آسان۔ دَپان یُس زن فعلِ ماضی آسہِ، چاہے تِم ترٛےٚ حرف ٲسۍتن، چاہے تِم ژور حرف ٲسۍتن، چاہے زائد ٲسۍتن اصلس منٛز یا سٲری ٲسۍتن اصلی حروف، زائد متہٕ ٲسۍتن سۭتۍ، یہِ نہ سا چھُ امیُک اثر نہ سا چھُ پٮ۪وان فعلِ مضارع کِس اتھ کلمس پٮ۪ٹھ کینٛہہ، یُس أسۍ فعلِ مضارع بناوان چھِ، چاہے ترٛٮ۪ن حرفن ہُنٛد ٲسۍتن بناوُن، ترٛٮ۪ن یا ژورو حرفو پٮ۪ٹھ ٲسۍتن بناوُن۔ بعضے اوقات چھِ یِوان گۄڈٕنِکِس حرفس زبر اور بعضے اوقات چھُ گۄڈٕنِکِس حرفس کیٛاہ یِوان؟ پیش۔ وۄنۍ روٗد لاسٹُک حرف یُس چھُ، دَپان لاسٹہٕ کِس حرفس پٮ۪ٹھ ہسا چھُ بعضے اوقات یہِ ہسا چھُ مبنی علی السکون آسان، بعضے اوقات چھُ یہِ مبنی علی الفتح آسان اور بعضے اوقات چھُ یہِ معرب آسان، یعنی تبدیل گژھن وول۔ انشاءاللہ تۄہہِ آسہِ اوترٕ تام سمجھ آمُت۔ تہٕ اَمہِ پتہٕ کرو أسۍ پتہٕ اصوٗلی طور یہِ پیش کہِ یُس زن ابن ہشام علیہ رحمہ چھُ لیکھان کہِ کِتھ پٲٹھۍ چھُ فعلِ مضارع مبنی علی السکون آسان، کِتھ پٲٹھۍ چھُ مبنی بر فتح آسان اور کِتھ پٲٹھۍ چھُ معرب آسان، تبدیل گژھان۔ انشاءاللہ یہِ آسہِ تۄہہِ سمجھ آمُت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔